عليكم ورحمة الله وبركاته. لا حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا ونبينا أبي القاسم محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين. أما بعد، فقد قال مولانا أمير المؤمنين علي بن أبي طالب عليه السلام، وقيل له عليه السلام: صف لنا العاقل، فقال عليه السلام: هو الذي يضع الشيء مواضعه. فقيل: فصف لنا الجاهل، فقال: قد فعلت. اللہ تبارک و تعالیٰ کٔرِن یہِ سٲنۍ نماز، یہِ سٲنۍ انشاءاللہ یِم اذکار، عبادت تھٲیِن پننِس بارگاہس منٛز قبوٗل۔ آمین۔ چونکہ پٔتمِس سلسلہٕ وار نہج البلاغٕکۍ یِم زن کلمات قصار یِمن ونان چھِ أسۍ، یعنی تِم کوٹیشنز یِمن منٛز اکھ سمندر چھُ علمُک بٔرِتھ۔ یعنی اگر انسان أکِس أکِس اتھ حکمتس پٮ۪ٹھ تفکر کرِ، تدبر کرِ، انسان سٕنٛز زندگی گژھِ تغیر، اکھ تبدیلی یی اسہِ اندر۔ مگر مسئلہٕ چھُ یہِ کہِ اسہِ گوٚژھ آسُن وقت ہم پرنُک، ہم بوزنُک۔ تہٕ انشاءاللہ الرحمن یُس زن سلسلہٕ وار روٗد پٔتمِس، یُس زن تُہنٛدِس خدمتس منٛز عرض کوٚرُم کہِ انسان گژھِ نہٕ ژۄن افرادن، یِمن منٛز یِم خصلت آسن، تِمن گژھِ نہٕ دوست بناوُن کِہیٖنۍ۔ چونکہ یہِ چھُ کلامِ امیر البیان، امیر المؤمنین علی ابن ابی طالب علیہ السلام کہِ فرماوان، اللهم صل على محمد وآل محمد۔ نہ بنٲوزن پنُن دوست بیوقوف انسان، نہ بنٲوزن کنجوس، نہ بنٲوزن بدکار اور نہ بنٲوزن اپُزیور۔ یِتھ پٲٹھۍ پٔتمہِ لٹہِ عرض کوٚر کہِ کم افراد یِم اَسہِ جامعس منٛز چھِ وٕنکیٚس یِوان لبنہٕ، یِمو سۭتۍ کۭتیاہ مُصیبت ہا چھِ یِوان، ہم اَسہِ پانس، ہم سانٮ۪ن بچن، بچین۔ اگر یِتھۍ دوس یِمن مہیا گژھن، کوٗشش چھِ کرُن یِمن نِش اعراض کرُن، دوٗریر کرُن۔ خب، ییٚتٮ۪تھ کر عرض تُہنٛدِس خدمتس منٛز، چونکہ گۄڈٕنیُکُے جملہٕ اوس، یا بنی، اے میانہِ جگرٕ، یہِ نہ ژٕ، ایاک و مصادقۃ الاحمق، یعنی بیوقوف انسانس نِش روٗزِ دوٗر۔ تتھ منٛز کوٚر مےٚ عرض کہِ بیوقوف کٔمِس چھُ ونان، اور أمِس مقابلس منٛز چھِ أسۍ ونان جاہل تہِ۔ یہِ کیازِ کوٚرُم یہِ انتخاب؟ 235 حکمت نمبر چھُ، کیازِ سون آقا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سُنٛد بیان تہِ چھُ یِہوٚے کہِ فرماوان، نہ مورُس بہٕ گۄناہ گارو، نہ مورُس بہٕ مشرکو، نہ مورُس بہٕ کٲنٛسہِ جمٲژ، نہ ابن ملجمن۔ ظٲہرن چھِ أسۍ وٕچھان ابن ملجمن ترٛٲو ضربت، مگر علی فرماوان، بہٕ مورُس نہٕ أمۍ، بلکہِ فرماوان، بہٕ مورُس جٲہلو۔ یعنی بہٕ ہسا چھُ، یِمو پھُٹروو مےٚ کمبر، یِمو جٲہلو۔ جٲہل کٔمِس وَنو؟ وۄنۍ دِمو نظر، خۄدا رٔچھِن، یہِ صفت ما چھِ اَسہِ منٛز، اَسہِ چھَنہٕ پتہ۔ بہٕ چھُس اکھ طالب علم لباس لٲگِتھ، مگر جہالانہ صفت چھِ۔ بہٕ چھُس اکھ PhD کٔرِتھ، ٹیٖچر چھُس، انجینئر چھُس، کُنہِ تہِ فیٖلڈس منٛز چھُس بہتریٖن، زیُٹھ چھُس گامُک، گرُک زیُٹھ چھُس، بہٕ ما جٲہِل؟ مےٚ ما امیر المومنینس کمبر پھُٹرووُن؟ یہِ چھُ وٕچھُن واقعاً یہِ خداوند عالمن چھُو تۄہہِ لطف کوٚرمُت، پروردگار عالم تھٲیِن آغا صٲبُن سایہِ تۄہہِ موٗجوٗد۔ ییٚمہِ سٕنٛدِ برکتہٕ اَسہِ تہِ میلیو یہِ، پننِس پانس چھُس بہٕ نصیحت کران، البتہ تُہۍ چھِو بُزرگوار الحمدللہ۔ یعنی اَسہِ منٛز ما چھُ یہِ صفت کہِ أسۍ چھِ وٕنکیٚس امیر المومنین ودناوان؟ أسۍ چھِنہٕ تٔمۍ سُنٛد فرزند امام زمانہ عجل اللہ تعالیٰ فرجہ یِمو صفتو سۭتۍ ودناوان۔ خب، عرض آس کرنہٕ، یا امیر المومنین علیہ السلام، صف لنا العاقل، تَلہٕ حض عٲقِل ؤنۍتو کٔمِس چھُ وَنان؟ امیر المومنین علیہ السلام فرماوان، هو الذي يضع الشيء مواضعه، یُس پنُن چیٖز تھایہِ پننہِ جایہِ، یعنی یَس یُس حق آسہِ، تٔتھی تھایہِ۔ مثلاً، یہِ عمامہٕ چھُ کلس پٮ۪ٹھ تھاوُن، یہِ بَرِ نہٕ کھۄرن تام کِہیٖنۍ۔ مےٚ چھُ مثلاً اکھ، یِتھ پٲٹھۍ مےٚ پٔتمہِ لٹہِ تہِ عرض کوٚر، محلس منٛز، گامس منٛز، سوسایٹی منٛز چھُ اکھ غریٖب بچہِ، مگر پوٹینشل چھُس جان، أمِس منٛز چھُ الحمدللہ تجرُبات، أمِس دِمہٕ نہٕ جاے، بہٕ دِمہٕ بیٚیِس، بہٕ چھُس جٲہِل۔ اگر ژٕ زیُٹھ آسہٕ، اگر ژٕ گرُک زیُٹھ آسہٕ، مےٚ آسہِ بچن دۄن منٛز، اکھ آسہِ صالح، اکھ آسہِ نیک، أکِس آسہِ تجرُبہٕ، بیٛاکھ آسہِ بیوقوٗف، بیٛاکھ بیٚیِس آسہِ نہٕ سُہ علم، مگر بہٕ آسہٕ دِوان ہُمۍ سٕنٛز جاے، یہِ چھُ جٲہِل۔ لہذا وۄنۍ گژھو در خدمت مدینۃ العلم رسول نازنین صلی اللہ علیہ وآلہ وسلم۔ اللهم صل على محمد وآل محمد۔ تِمن تہِ آو یِہوٚے سوال کرنہٕ، وقد سئل عن اعلام الجاهل۔ عرض کوٚرہس، یا نبی اللہ، اسہِ ؤنۍتو جٲہِل سٕنٛز علامت چھےٚ کیٛاہ؟ یِتھ پٲٹھۍ أسۍ الحمدللہ ییٚمہِ ساتہٕ کانٛہہ گٲڑۍ چلاوان ڈرایور، سُہ وٕچھان ٹریفک سگنل، چھُنہٕ حظ وٕچھان؟ اگر وۄزُل آسہِ، اگر یلو آسہِ، اگر گرٛیٖن آسہِ، سُہ چھُ تَمے حسابہٕ پنٕنۍ گٲڑۍ مینیج کران۔ یِتھَے پٲٹھۍ اگر یہِ جٲہِل سٕنٛز علامت وٕچھو، یہِ کُس ہیٚکہِ اَسہِ ؤنِتھ؟ یُس پانہٕ آسہِ عاقل، ییٚمِس پانہٕ آسہِ وحی الہی نٲزِل گژھان۔ فرماوان گۄڈٕنِچ صفت، توجہ تھٲیزیو، پانٛژھ صفت چھُ رسول نازنین صلی اللہ علیہ وآلہ وسلم فرماوان، تُہۍ ہا ہیٚکِو نہٕ پرزنٲیِتھ یہِ جٲہِل چھُ کُس۔ گۄڈٕنیُک فرماوان، ان صحبتہ عناک، اگر تٔمِس نِش بیٚہکھ مُصیٖبتس لاگہِ۔ گۄڈٕنِچ صفت، یعنی تٔمِس سۭتۍ پککھ، تٔمۍ سُنٛد گرٕ گژھکھ، کِہیٖنۍ نہ کِہیٖنۍ غٲبت لاگہِ سُہ کرٕنۍ أکِس بیٚیہِ سٕنٛز۔ لوگنکھ مُصیٖبتس، گۄنہس منٛز کوٚرنکھ گرفتار۔ یعنی پتہٕ آسہِ ونان، وٕچھ سا ہے، فلٲنۍ کٔژ پۄہر بنٲے، فلٲنِس کۭژاہ رۄپیہِ، فلٲنِس کوٗتاہ بچہِ، ہے یہِ ہسا رُشوت دِژٕن یہِ بچہِ، یعنی أمِس یِہے پریشٲنی۔ بیٚیہِ نہٕ أمِس کٲمہ کارا۔ اگرچہِ یہِ PhD کٔرِتھ تہِ آسہِ، تَمہِ پتہٕ تہِ چھُ یہِ شخص، اگر أمِس منٛز گۄڈٕنِچ صفت چھُ، ییٚلہِ أمِس سۭتۍ بیٚہکھ، یہِ کَری ژےٚ مُبتلا گۄنہَس منٛز۔ آبروٗ ریزی چھُ کران یہِ لُکن ہٕنٛز۔ اگر یہِ اِنسان پوٚز آسہِ وَنان، تَمہِ پتہٕ تہِ چھِ غٲبت۔ اگر اَپُز وَنہِ، تیٚلہِ کیٛاہ چھُ؟ تہمت۔ لہذا اِنسان گژھِ نہٕ یِتھِس نفرس سۭتۍ وۄتھُن بِہُن تھاوُن۔ قرآن مجیدس منٛز، سورہ فرقانس منٛز چھُ پروردگار عالم فرماوان، وعباد الرحمن الذين يمشون على الأرض هونا۔ یا بندگانِ خداین ہٕنٛز صفت ہا چھو یہِ اکھ، ییٚلہِ تِم زٔمیٖنس پٮ۪ٹھ پکان، تِم چھِ بڑٕ تواضع سان۔ مگر دوٚیِم صفت چھِ فرماوان، وَإِذَا خَاطَبَهُمُ الْجَاهِلُونَ قَالُوا سَلَامًا۔ دپان، ییٚلہِ یِتھِس جٲہلس نِش آسکھ، تٔمِس گژھِ کرُن یورے سلام علیکم، أمِس گژھِ نہٕ محل مکان دیُن، نہ گژھِ أمِس باسُن، یا أمۍ کوٚرُس بہٕ ایوایڈ، نہ گژھِ أمِس باسُن، یا نا، وٕچھ سا ہے، یہِ شاید میون سۭتۍ، نہ، تِتھ پٲٹھۍ کر أمِس سۭتۍ اعراض کہِ یہِ گژھِ نہٕ پتہٕ، وۄنۍ کیٛاہ کرٕ بہٕ عرض، یہِ شخص اگر أمِس سۭتۍ ژٔلِو، یہِ چھُ تَمہِ پتہٕ تہِ مُصیٖبتٕے۔ گۄڈٕنِچ فرماوان، ان صحبتہ عناک، اگر أمِس سۭتۍ وۄتھکھ بیٚہکھ، یہِ کری گۄنہن منٛز مُبتلا۔ وان اعتزلتہ شتمک، وۄنۍ اگر أمِس سۭتۍ ژلکھ، گژھکھ نہٕ أمِس نِش، تیٚلہِ کیٛاہ کرِ؟ لیٚکہٕ کڑِ، ناسزا ونہِ۔ ہے، راتھ تام اوس میون گرٕ یِوان، آز زانہِ میون گرٕ کِہیٖنۍ۔ تُہۍ چھِو، گٔژھِو سۭتۍ، تَتہِ تہِ مُصیٖبت۔ ژٔلِو أمِس نِش، یہِ تہِ مُصیٖبت۔ لیٚکہٕ کڑِ، یا خدا نخواستہ ناسزا ونہِ، غٲبت کرِ پتہٕ کنہِ۔ لہذا أمِس فرماوان، وَإِذَا خَاطَبَهُمُ الْجَاهِلُونَ قَالُوا، نہ، سلام علیکم تھاو، مگر أمِس مہٕ دِ پنُن پان، مہٕ دِ أمِس اَتھِ۔ کیازِ یہِ کری پگاہ، یعنی رسوا نی کٔرِتھ۔ بس دوٚیِم صفت، گۄڈٕنِچ پٔکۍتو أمِس سۭتۍ، تَمہِ پتہٕ تہِ مُصیٖبت، کٔرۍتو أمِس نِش دوٗرٮ۪ر، یہِ تہِ مُصیٖبت۔ ترٛیٚیِم فرماوان، وَإِنْ أَعْطَاكَ مَنَّ عَلَيْكَ، اگر وۄنۍ کینٛہہ دیُتنَے، ستن پیٖرٮ۪ن تھایی۔ أمِس چھُ جٲہِل گوٚو یِہوٚے۔ اے، بہٕ اوسُس، مےٚ پرنووُس یہِ بچہِ، ادٕ بنیوس آز ڈاکٹر، یہِ بچی بنییس ڈاکٹر۔ یعنی اگر کینٛہہ دیُتمُت آسن، عمرِ تھایہِ سُہ مِنت۔ اے، یہِ ہسا اوسُس بہٕ یہِ پۄہر کھول، یہِ ہسا اوسُس بہٕ یہِ نٮ۪ماز گٔے، یہِ مسجد بنے، اگر نہٕ بہٕ آسہٕ ہا، پرہن گٲسۍ یارٕکۍ نٮ۪ماز۔ یہِ بنٲو مےٚ یہِ مسجد۔ یہِ چھُ جٲہِل۔ یہِ چھُس نہٕ بہٕ وَنان، یہِ چھُ کلامِ رسول اللہ صلی اللہ۔ اگر نہٕ بہٕ آسہٕ ہا محلس منٛز شب گژھان، اگر نہٕ بہٕ آسہٕ ہا اقصا پرناوان ییٚتہِ جماعت، یہِ اوسُس بہٕ تَمہِ ساتہٕ اقصا۔ نہ، یہِ چھُ توفیق الہی۔ البتہ اگر کانٛہہ دِیہِ، مثلاً مےٚ چھُ اُستاد، مےٚ پَزِ وَنُن، ہے نہ، أمۍ چھُس بہٕ پَرنومُت، أمِس نہ کہِ یہِ وَنہِ، یہِ گوٚو میون شاگرد۔ آز وٕچھُن نہ، شاید چھُ، مےٚ دِیِو معٲفی، مثلاً اُستادن وٕچھ، شاید چھُ بلال پکان برونٛہہ برونٛہہ، پتہٕ وَنان، ہے، یہِ کیٛاہ گوٚو؟ یہِ اوس راتھ تام میون۔ نہ، بہٕ گژھٕ وَنُن، یہِ چھُ میون اُستاد، نہ کہِ یہِ تھاوِ مےٚ مِنت۔ ہاں، احسن، بہتر چھُ، بہٕ وَنہٕ پانہٕ، ہے، مےٚ ہسا چھُ یہِ بچہِ پرنومُت۔ ہاں، یہِ بچہِ گژھِ وَنُن، مےٚ چھُ فلٲنۍ اُستاد، نہ کہِ بہٕ گژھٕ أمۍ سُنٛد یہِ کَرُن۔ لہذا فرماوان، ییٚلہِ یہِ کینٛہہ دِیہِ، مِنت تھایہِ۔ ییٚلہِ وۄنۍ یہِ شخص، ییٚمِس نِش أسۍ گژھو، یہِ چھُ واقعاً آز گرن منٛز اکھ بٔڑ مُصیٖبت، کہِ ییٚمہِ ساتہٕ نۄش چھِ یِوان گرس منٛز، ہَش چھِ دَپان، مےٚ چھُ یہِ گرٕ بنوومُت، مےٚ چھُ یہِ گرٕ بنوومُت۔ پتہٕ چھُ وَنان نۄش، بہٕ کوٚت تاونَس لٔجِس تیٚلہِ؟ مےٚ چھُنہ تیٚلہِ کِہیٖنۍ۔ اچھا، وۄنۍ اگر نۄش اَنہِ کینٛہہ، سۄ چھِ پتہٕ تھاوان یِمن مِنت، ہے، یہِ چھُ مےٚ، اَتھ لٲگۍ زِ نہٕ اَتھٕ، تیٚلہِ کَتھ روٚٹ أمۍ بے غٲرتَن؟ چھُ اُستاد جواد نقوی صٲب فرماوان، بے غٲرت چھُ سُہ مرد یُس زنہِ ہُنٛد جہیز منٛگہِ، یُس تٔمِس خالہِ المن وۄژھان گرِ یہِ فلٲنۍ چیٖز، یہِ چھُ بے غٲرت۔ اوسُے نہٕ ژےٚ ییٖژاہ توانٲیی، کٔمۍ ووٚنُے کوٗر رَٹٕنۍ لُکہٕ ہٕنٛز؟ اکھ چھُ دِوان پنُن جگرُک اکھ حصہٕ، بیٚیہِ چھُ سۄ مِنت تھاوان۔ لہذا فرماوان، یہِ زن جٲہِل شخص چھُ، وَإِنْ أَعْطَاكَ مَنَّ عَلَيْكَ، یہِ ہسا تھایی ژےٚ عمرِ مِنت، عمرِ تھایی ژےٚ یہِ مِنت۔ لہذا انسانس پزِ یِمن نِش اعراض کرُن۔ شخص اکھ آو در خدمت رسول اللہ صلی اللہ علیہ وسلم، صلوات پٔرِو تس۔ اللهم صل على محمد وآل محمد۔ یہِ چھُنہٕ صرف وٕنکیٚسٕے یوت، بلکہِ یہِ اوس پیغمبر سٕنٛدِس زمانس منٛز تہِ۔ قرآن ونان، ییٚلہِ تِم آے، دوٚپُس، یا رسول اللہ، یِم ٲسۍ، اَسہِ اوٚن یِم ایمان، أسۍ بنے مسلمان، نتہٕ کرہکھ ژٕ تبلیغ۔ یعنی تٔمِس تہِ آو یہِ وننہٕ، یمنون علیک ان اسلموا قل لا تمنوا علی اسلامکم بل اللہ یمن علیکم۔ یا تُہۍ ما ؤنِو تۄہہِ اوٚنوٕ اسلام مِنت تھٲیِو، بلکہِ تُہۍ ؤنِو اسلامن تھٲووٕ تۄہہِ مِنت۔ تُہۍ کٔڑنو امہِ جہالتہٕ منٛز نٮ۪بر، امہِ لڑایہِ منٛز نٮ۪بر، یِمو جھگڑو منٛز کٔڑِو نٮ۪بر۔ قرآن ونان یِمن، بلکہِ بل اللہ یمن علیکم۔ قرآن چھُ ونان، تۄہہِ تھٲو خۄدایَن مِنت، ان ہداکم، تۄہہِ کٔرنو ہدایت، للایمان ان کنتم صادقین۔ سورہ حجرات، آیت نمبر 17۔ لہذا ترٛیٚیِم صفت چھِ أمۍ سٕنٛز یِہے کہِ ییٚمہِ ساتہٕ یہِ کٲنٛسہِ عطا کرِ، یہِ چھُ تٔمِس مِنت۔ نتہٕ عٲقل کُس چھُ، اگر دیُتُن کینٛہہ اور زانان تہِ آسن سٲری، نہ، فلٲنۍ نفرن ہسا تھوو یہِ گام بہتر، سُہ دپہِ ہا، نہ، مےٚ کیٛاہ کوٚر، یہِ دیُت خۄدایَن مےٚ توفیٖق، بہٕ آسہٕ ہا نہٕ بیٛاکھ آسہِ ہا۔ مےٚ دیُت اللہ تعالیٰ ہن توفیٖق یہِ نٮ۪ماز جماعت قٲیِم کرٕنۍ، یہِ مسجد بناوٕنۍ، یہِ پینڈلِنگ کرٕنۍ، یہِ فرش دیُن۔ اگر نہٕ بہٕ آسہٕ ہا، بیٛاکھ دِیہِ ہا، نہ کہِ سُہ آسہِ تھاوان لُکن مِنت۔ بس یِم پانٛژھ صفت چھِ، ترٛےٚ کَرٮ۪م عرض، انشاءاللہ زٕ وَنو بیٚیہِ ساتہٕ۔ فرماوان کہِ اگر تٔمِس سۭتۍ ؤتھِو بِہِو، گۄنہَس منٛز کَریو مُبتلا۔ اگر تٔمِس نِش دوٗرٮ۪ر کٔرِو، ناسزا، فحش، یعنی تِم الفاظ کَرِ استعمال کہِ یِم نہٕ واقعاً پَزَن أکِس اِنسانَس کَرٕنۍ کِہیٖنۍ۔ اور ترٛیٚیِم ییٚلہِ عطا کَریو، پتہٕ تھایو عمرِ مِنت۔ پروردگارا، شفیع چھِ حضرت معصومہ سلام اللہ علیہا، بیٚیہِ چھِ شفیع حضرت امام رضا علیہ السلام۔ خداوندا، یِمو خصلتس نِش تھٲیزِ اَسہِ محفوظ۔ پروردگارا، یِمو گۄنہو کہِ سبب سٲنِس آغس امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف سُنٛد قلب نازنین چھُ مجروح سپدان۔ خدایا، تِمن گۄنہن کر اَسہِ گُزران۔ پروردگارا، امام زمان سُنٛد قلب نازنین کر اَسہِ نِش خوشنوٗد۔ خداوندا، یہِ پرُن، یہِ بوزُن تھاو پننِس بارگاہس منٛز قبوٗل۔ پروردگارا، بحق حضرت زہرا سلام اللہ علیہا، یس یہِ مشکلاتس کر آسان، بیمار دار، مریض دار، گرن منٛز، ہسپتالن منٛز، خداوندا، یتھ جمٲژ منٛز خصوصاً یِم لول بران چھِ یتھ جماعتہِ، پروردگارا، تِمن منٛز اگر کانٛہہ بیمار، تِہنٛدٮ۪ن اہل و عیالن منٛز، بپاس امام ساجدین زین العابدین علیہ السلام، پننہِ دوا خانُک دوا کرُکھ عطا، پننہِ شفا خانُک شفا کرُکھ نصیب۔ یِمن بیٚنٮ۪ن کورٮ۪ن خدایا وٕنیُک تام اولاد سپُن نہٕ نصیب۔ خدایا، شفیع چھِ حضرت زہرا سلام اللہ علیہا سٕنٛدۍ خانہٕ مٲلۍ۔ خدایا، تِہنٛدِ برکتہٕ کر ییٚتھۍ ؤریَس منٛز تِہنٛزٕ کۄچھہِ آباد۔ آمین۔ اولاد سوٗزتھکھ تِم رچھُکھ از ہر بلا۔ آمین۔ سانٮ۪ن بچن بچین کر علم و کامیٲبی ہُنٛد بہار عطا۔ آمین۔ پروردگارا، بحق زہرا سلام اللہ علیہا، رہبر معظم، مراجع کرام، علماء دین رچھُکھ از ہر بلا۔ آمین۔ خداوندا، ظلم تہٕ ظٲلم کر فنا۔ پروردگارا، یِم مسافرین گرو درٛاے یا نیرن وٲلۍ چھِ، بالخصوص حجاج زوار، خدایا، یِہُنٛد سفر کر بے خطر۔ آمین۔ اَسہِ تہِ کر حج بیت اللہ نصیب۔ آمین۔ زیارت چہاردہ معصومین پاک علیہم السلام کر نصیب۔ آمین۔ پروردگارا، سانہِ وقتُک امام کرُن ثانی عہد ظہور۔ آمین۔ سانٮ۪ن جوانن کر حلال روزگار عطا۔ آمین۔ صاحبکارن صاحب تجارتن کر برکت۔ آمین۔ پروردگارا، یِم قرضن منٛز آمٕتۍ ہن، بحق حضرت زہرا سلام اللہ، خداوندا، تِہنٛزن قرضن کر ادائیگی۔ آمین۔ خداوندا، مسلمانن کر اتحاد اتفاق عطا۔ آمین۔ خداوندا، یہِ جماعت بحق حضرت زہرا سلام اللہ علیہا، یِم لول چھِ یتھ نمازِ بران، پروردگارا، یتھ مسجدِ بران، طالب علمن بران، پروردگارا، یِہنٛدۍ قدم، خصوصاً یہِ یِنہٕ وول اربعین، سارنٕے کر امام حسینن زیارت نصیب، آمین۔ زیارت شام کر نصیب۔ آمین۔ بلغ الی ارواح المؤمنین والمؤمنات، بالخصوص اموات حاضرین، اموات صاحب نظران، اموات صاحب سائلین، پرو سورۃ الفاتحہ۔ بسم اللہ الرحمن۔